یَتھ دِلچسپ ویٖڈیوَس منٛز وٕچھتو تُہۍ زِ پننِسٕے آنٛگنَس منٛز کُس کُس مٮ۪وٕ چھُ اَسہِ آزٕ تیار گوٚمُت، کُس کُس فرٛوٗٹ اَنو أسۍ آزٕ تہٕ یِمَن فرٛوٗٹَن کُس نعمت بَناوو أسۍ، بیٚیہِ کِتھ کٔنۍ تھاووکھ أسۍ یِم فرٛوٗٹ پرٛزٔرٕو کٔرِتھ۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام تہٕ ییٚمہِ ویٖڈیوُک تُلِو لطف تہِ تہٕ فٲیدٕ تہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ مےٚ ٲس آمٕژ وٮ۪س تہٕ أمۍ وٕچھ ٲر کُل نَپہٕ نَپہٕ کران تہٕ اَتہِ کَس چھُنہٕ پَتہٕ ٲر وٕچھِتھ آب یِوان، دَپان چھُ پرٛٮ۪تھ کانٛہہ، بہٕ تہِ کھٮ۪مہٕ ہا گۄڈٕ ٲر زٕ ژور۔ تہٕ مےٚ دوٚپمَس، چلو کھس ٲر کُلِس تہٕ وال، ییٖتیٛاہ ہٮ۪کَکھ تہٕ تیٖتیٛاہ وال۔ اَسہِ چھُ پَنُن مذہب ہیٚچھناوان زِ صبرُک پھل چھُ سٮ۪ٹھٕے میوٗٹھ آسان۔ ییٚتہِ چھِ میٛانہِ صبرُک پھل، یُس سٮ۪ٹھاہ میوٗٹھ چھُ وٕنکٮ۪ن، تہٕ رنٛگہٕ رنٛگہٕ یہِ مٮ۪وٕ چھُ میٛٲنِس صبرَس اللہ تعالیٰ ہَن عطا کوٚرمُت۔ بہٕ چھَس آسان سونٛچان، اگر نہٕ مےٚ تَمہِ وقتہٕ صبر کریو، وٕنکٮ۪ن آسہِ ہا نہٕ میٛٲنِس باغَس یہِ بہار تہٕ جہار۔ صبر وَنُن چھُ زیٚوِ سۭتۍ سٮ۪ٹھاہ لوٚت لفظ، مگر صبر کرن وٲلۍ سۭتۍ چھِ پتہ آسان زِ صبر کرُن کوٗتاہ مُشکِل چھُ، مگر تیُتھُے چھُ صبر کرُن ضروٗری تہِ۔ ییٚمۍ تہِ صبر کوٚر، تٔمۍ زیوٗن منزِل، تہٕ سُہ چھُ گژھان زندگی ہٕنٛدِس ہر کُنہِ مقصدس منٛز کامیاب۔ یہِ چھِ اکھ حقیٖقت زِ اِنسانس چھُ یہِ شیطان دُشمن پرٛٮ۪تھ وِزِ پتہٕ آسان، تہٕ اس لیے چھِ تِم لُکھ، یِم شیطان پرست چھِ، أمِس اِنسانس آسان رنٛگہٕ رنٛگہٕ ستاوان، ظُلم کران، سٲزشہِ بناوان، سحرٕ کران، جود کران، مُنافِقت کران۔ أمِس چھِ یِم پتے آسان، اس لیے یُس صبر چھُ کران، سُہ چھُ تِمن ہارناوان تہٕ سُہ چھُ پنُن منزلہِ نِوان زیٖنِتھ۔ زندگی ہٕنٛدٮ۪ن واریاہن معاملن منٛز چھُ اِنسانس یہِ کرٛوٗٹھ صبر پٮ۪وان کرُن۔ یُس اتھ صبرس دٔرِتھ ہیٚکہِ تہٕ سُے چھُ پتہٕ کھٮ۪وان میوٗٹھ پھل أمِس صبرُک۔ نکاح، یتھ زن کاغذی رشتہٕ تہِ چھُ ونان، اتھ رشتس منٛز چھُ پٮ۪وان صبر زیادٕ کرُن تہٕ اتھ منٛز چھُ آسان نازُک مرحلہٕ۔ واریاہ لڑکی وٕچھان پشتاوان زِ رشتہٕ ژھیوٚن، وۄنۍ گوٚژھ بیٚیہِ گژھُن۔ اگر تَمی ساتَن صبر آسہِ ہا کوٚرمُت تہٕ یِتھ کٔنٮ۪تھ آسان نہٕ پَتہٕ پَشتاوان کینٛہہ۔ یا واریاہ لٔڑکہٕ تہِ چھِ پَشتاوان، اَسہِ گوٚژھ بیٚیہِ گژھُن رِشتہٕ۔ یہِ چھُ سُہ رِشتہٕ آسان، یَتھ نہٕ بیٚیہِ جوڑ چھُ لَگان سَہَل سَہَل کِنہٕ بَڑٕ مُشکِل چھُ آسان۔ اس لیے چھِ اَتھ مرحلَس پٮ۪ٹھ ہَنا زیادَے پانَس صبر آسان کَرُن۔ ییٚلہِ اِنسان صبر کَرِ، اِنسانَس چھُ پَنُن دِل تہٕ دٮ۪ماغ صحیح مَشوَرٕ دِوان تہٕ یہِ اِنسان چھُ پَتہٕ پنٛنٮ۪ن مُشکِل حالاتَن سۭتۍ مُقابلہٕ ہٮ۪کان کٔرِتھ۔ دُشمَنَن ہٕنٛزٕ سارے سٲزشہِ چھِ پَتھر پٮ۪وان تہٕ یہِ اِنسان چھُ اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ پنٛنِس مقصدَس منٛز کامیاب سَپدان۔ نکاح چھُ اکھ عظیٖم رِشتہٕ، وۄنۍ گوٚو کاغذی رِشتہٕ چھِ اَتھ اَمہِ مۄکھٕ تہِ وَنان، تِکیٛازِ کُنے رِشتَس چھِنہٕ کاغذ آسان، مٲلِس ماجہِ ہٕنٛدِس، بیٚنہِ بٲے سٕنٛدِس یا کُنہِ تہِ خوٗنی رِشتَس چھِنہٕ کاغذ آسان۔ نکاح چھُ اکھ سُہ وٲحد رِشتہٕ یُس زَن کاغذن پٮ۪ٹھ تہِ چھُ لیکھنہٕ یِوان۔ یہِ رِشتہٕ چھُ ساروٕے رِشتو کھۄتہٕ مضبوٗط تہِ آسان، وۄنۍ گوٚو ساروٕے رِشتو کھۄتہٕ تہِ چھِ یہِ نازُک تہِ آسان۔ اِنسان سٕنٛزِ زِندگی ہُنٛد سفر چھُ سٮ۪ٹھاہ کرٛوٗٹھ آسان، یہِ چھُنہٕ سہل آسان یہِ سفر، تہٕ اس لیے چھِ اَتھ منٛز مُختٔلِف آزمٲیشہِ یِوان اللہ تعالیٰ سٕنٛدِ طرفہٕ تہِ، یا کُنہِ ساتہٕ چھِ اِنسان گژھان ظٲلمَن ہُنٛد شِکار، تہٕ اس لیے چھِ ہر حالَس منٛز صبر کَرُن آسان بہتریٖن، تہٕ صبرُک پھل چھُ آسان سٮ۪ٹھاہ میوٗٹھ۔ ٲر تہٕ ژیرٕ چھِ اَسہِ وٕنکٮ۪ن تیار، ژٕنَن لَگَن وٕنہِ کینٛہہ دۄہ۔ وۄنۍ گوٚو یُہُس چھِ یِمَن ژیرَن تھوڑا ٹیٚچ ہِش پیٚمژٕ۔ تہٕ چلو، پھر بھی اللہ تعالیٰ ہَس کُن لاکھ لاکھ شُکُر، ییٚمۍ أسۍ یِم رنٛگہٕ رنٛگہٕ نعمژٕ عطا چھِ کَرِمَژٕ۔ پٔتمہِ ؤریہِ بَنایے مےٚ یِمَن ژیرَن آیِس کرٛیٖم، وۄنۍ گوٚو آز چھُنہٕ مےٚ موڈ کینٛہہ یِمَن آیِس کرٛیٖم بَناونُک، تِکیٛازِ یِمَن چھِ ہَنا ٹیٚچہِ۔ تہٕ أسۍ ہٮ۪کو یِمَن تہِ جوٗس یا آیِس کرٛیٖم بَنٲیِتھ۔ تہٕ یَپٲرۍ کِنۍ نی مےٚ یِم ٲر چھٔلِتھ تہٕ چھَلنہٕ پَتہٕ ترٛٲے مےٚ یَتھ پرٛٮ۪شَر کُکرَس منٛز تہٕ بیٚیہِ ترٛٲومَکھ رَس ہن تہِ۔ اَتھ دِمہٕ بہٕ وۄنۍ سیٖٹی زٕ ژور، تاکہِ یِم ٲر سٮ۪نَن۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ، سیٖٹی زٕ ژور دِنہٕ پَتہٕ کِتھ چھِ یِم ٲر سیٚنیمٕتۍ۔ تہٕ وۄنۍ دِمہٕ بہٕ یِمَن اَمے کاشوٕ سۭتۍ گَس۔ ییٚمہِ ساتہٕ تہِ ٲرَن یہِ جوٗس بَناوو یا یِمَن ہٮ۪کو أسۍ بَنٲیِتھ جیم تہِ، تَمہِ ساتہٕ گژھِ وٕچھُن ٲرَس گژھِ نہٕ نیٚبرٕ کِنۍ آسُن کانٛہہ داغ واغ یا کیوٚم شیوٚم کینٛہہ، سُہ ٲر گژھِ نہٕ اَتھ منٛز استعمال کَرُن کینٛہہ، تِکیٛازِ یہِ چھِ کترانہٕ وَرٲے آنٛچہِ ہٮ۪تھ یِوان اَتٮ۪تھ استعمال کرنہٕ۔ یِمن یُس یہِ پیوٗری ہِش بَنہِ، یہِ چھِ چھانہِ کَڑٕنۍ بالکل اَصٕل پٲٹھۍ۔ اَتھ چھِنہٕ مِکسرَس منٛز ترٛاونٕچ کٕہٕنۍ تہِ ضوٚرَتھ۔ آنٛچہِ ہٮ۪تھ کٔرۍ مےٚ یِم ٲر تیار، یعنی کہِ آنٛچہِ وانٛچہِ آسہٕ یِمن منٛزٕے، تہٕ صرف ٲسۍ مےٚ یِم چھٔلِتھ چھٔکِتھ ترٛٲومٕتۍ اَتھ پرٛٮ۪شَر کُکرَس منٛز۔ تہٕ وۄنۍ درٛاے یِمن یِم آنٛچہِ دٮ۪ل شٮ۪ل سورُے نٮ۪بر۔ تُہۍ چھِو وٕچھان، یہِ درٛاو اَمیُک یہِ ٲرَن ہُنٛد یہِ رَس۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ۔ یہِ چھِ وۄنۍ بویِل کَرُن کینٛہَس ٹایمَس، تاکہِ یہِ گژھِ ہَنا مۄٹُن۔ ییٚتٮ۪ن ترٛوو مےٚ اَتھ نُن چمچہٕ اکھ۔ یِمن ٲرن چھَس بہٕ ٹماٹرن ہِنٛدۍ پٲٹھۍ ژٔٹِنۍ تہِ بناوان۔ اَمہِ علاوٕ ہٮ۪کو یِمن جوٗس تہِ بنٲیِتھ تہٕ جیم تہِ بنٲیِتھ، تاکہِ یِم روزن پرٛزٔرٕو، ٲر گژھن نہٕ ضایع کینٛہہ۔ اگر تۄہہِ جیم آسہِ بناوُن، تیٚلہِ چھِ اَتھ کھنٛڈ ترٛاوُن زیادَے پَہَن تہٕ یہِ چھُ مۄٹراوُن تیُتھ، یُتھ یہِ جیم کِس صوٗرتَس منٛز یی۔ اگر اَتھ جوٗس چھِ بناوُن، تیٚلہِ چھُنہٕ یہِ زیادٕ مۄٹراوُن کینٛہہ۔ وۄنۍ گوٚو، فلیور مۄکھٕ ہیٚکِو تُہۍ اَتھ منٛز قہوٕ ٲلہٕ تہِ استعمال کٔرِتھ، یا ہیٚکِو تُہۍ اَتھ منٛز کھنٛڈ ترٛٲوِتھ۔ وۄنۍ گوٚو، یِمَن اوٚوَر ویٹ آسہِ، تِم ہٮ۪کَن کھنٛڈٕ وَرٲے یہِ استعمال کٔرِتھ تہٕ تِہُنٛد وزن گژھِ کَم۔ یَپٲرۍ کِنۍ اوس مےٚ تایہِ منٛز تیٖل ترٛوومُت، اَتھ منٛز ترٛٲے مےٚ تِم سٲری مصالہٕ، یِم ٹماٹرَن ترٛاوان چھِ، تہٕ أتھۍ منٛز ترٛاوٕ بہٕ یہِ اَکھ اَکھ کاجوٗ، أڑِس بَناوٕ بہٕ ژٔٹِنۍ تہٕ أڑِس بَناوٕ بہٕ ٲرَن ہُنٛد جوٗس۔ ٲر چھِ سانہِ صحتہٕ باپتھ کٲفی مُفیٖد۔ یِمَن اوٚوَر ویٹ آسہِ، تِہِنٛدِ باپتھ چھُ یہِ کٲفی مُفیٖد۔ وۄنۍ گوٚو، ثوبوٗتٕے ٲر چھِنہٕ ہٮ۪کان اِنسان تیوٗتاہ کھٮ۪تھ کینٛہہ، یا یِم چھِ جلدی ہٮ۪کان خراب تہِ گٔژھِتھ، یِمَن چھِنہٕ زیادٕ وٲنٛس آسان کینٛہہ۔ اس لیے ہٮ۪کو أسۍ اَمیُک جوٗس بَنٲیِتھ یا جیم بَنٲیِتھ تہٕ أسۍ ہٮ۪کوکھ یِم ٲر پرٛزٔرٕو تھٲوِتھ۔ ییٚتٮ۪ن چھُو تُہۍ وٕچھان، بہٕ چھَس ژٔٹِنۍ بَناوان یِمَن ٲرَن۔ اَتھ منٛز ترٛٲو مےٚ واریاہَن تہِ وٲر تہِ چھِ اَسہِ نِش ایٚویلیبٕل، پیسٹ وٲر۔ تۄہہِ منٛز تہِ اگر کٲنٛسہِ وٲر آسہِ ضوٚرَتھ، سُہ ہیٚکہِ سٲنِس وٹس ایپ نمبرَس پٮ۪ٹھ پَنُن آرڈر بُک کٔرِتھ، یُس زَن مےٚ آلریڈی چینلہِ پٮ۪ٹھ چھُ دیُتمُت۔ تُہۍ چھِو وٕچھان، ماشاء اللہ، ماشاء اللہ۔ اَتھ ٲر ژٔٹنہِ منٛز چھُ پٮ۪وان کھنٛڈٕ چمچہٕ کھنٛڈ ضروٗری ترٛاوُن، تَمہِ سۭتۍ چھِ اَتھ ٹمیٹو کیچپُک ہیوٗ ٹیسٹ یِوان۔ یہِ ٲرَن ہِنٛز ژٔٹِنۍ چھِ ایٚکچُوَل زَن ٹماٹر ژٔٹنی آسان تہٕ کھٮ۪نَس منٛز چھِ سٮ۪ٹھٕے مَزٕدار لَگان۔ بہٕ چھَس یَتھ ٲر سیٖزنَس منٛز دۄیہِ ترٛیٚیہِ لَٹہِ یِمَن ٲرَن ہِنٛز یہِ ژٔٹِنۍ بَناوان تہٕ بَتَس سۭتۍ چھِ پَتہٕ أسۍ یہِ کھٮ۪وان۔ یہِ ٲر ژٔٹنہِ ہن ہٮ۪کون أسۍ کُنہِ بٲتلہِ منٛز تھٲوِتھ، کُنہِ ڈَبہٕ ہٕنۍ منٛز تھٲوِتھ تہٕ پَتہٕ ہٮ۪کون أسۍ یہِ فرٛجَس منٛز تہِ تھٲوِتھ تہٕ دۄن ژۄن دۄہَن کھٮ۪مون رَژھِ ہنا رَژھِ ہنا تہٕ اَتھ چھِ سٮ۪ٹھٕے لطف یِوان بَتَس سۭتۍ۔ اَمہِ ژٔٹنہِ علاوٕ یُس زَن أسۍ اَتھ جوٗس بَناوو یا یُس أسۍ جیم بَناوو، سُہ ہٮ۪کو أسۍ فرٛجَس منٛز تھٲوِتھ تہٕ واریاہَس کالَس ہٮ۪کو استعمال کٔرِتھ۔ یَپٲرۍ کِنۍ چھُ یہِ بویِل کرنہٕ پتہٕ مےٚ تھوٚومُت گیسَس پٮ۪ٹھ بۄن وٲلِتھ۔ تُہۍ چھِو وٕچھان، یہِ کوٗتاہ مۄٹیو یُتھُے یہِ ٹھنٛڈٕ گوٚو۔ تہٕ اگر اَسہِ اَتھ جیم آسہِ بَناوُن، تیٚلہِ چھِ اَسہِ اَتھ ہنا کھنٛڈ ترٛاوُن تہٕ پَتہٕ چھِ اَمہِ کھۄتہٕ زیادَے پَہنَتھ مۄٹراوُن۔ تہٕ گَرَس منٛز چھِ أسۍ یِمو مٮ۪وو سۭتۍ ہٮ۪کان پیور پیور جوٗس بَنٲیِتھ، یُس زَن لۄکٹٮ۪ن کیو بَڑٮ۪ن باپَتھ کٲفی مُفیٖد چھِ۔ اگر تُہۍ اَتھ یژھِو کھنٛڈ ترٛاوُن ٹیسٹ موٗجوٗب، تہٕ کھنٛڈ تہِ ترٛٲیتوس۔ اگر تُہۍ یژھِو کھنٛڈٕ وَرٲے چیوٚن، تہٕ کھنٛڈٕ وَرٲے تہِ ہیٚکِو چٮ۪تھ، تِکیٛازِ اَتھ چھِ پَنُن ژوٚک ژوٚک ٹیسٹ آسان۔ اَتھ ہٮ۪کو نُنہٕ رَژھِ ہنا ترٛٲیِتھ تہٕ پَتہٕ ہٮ۪کو أسۍ یہِ کھنٛڈٕ وَرٲے تہِ چٮ۪تھ۔ تہٕ ییٚتٮ۪تھ چھِو تُہۍ وٕچھان میٛٲنۍ یِم آیِس کیوٗبٕس تہٕ بیٚیہِ اوٚن مےٚ یہِ ٹھنٛڈٕ آبہٕ ہن تہٕ یہِ ترٛوو مےٚ یَتھ گِلاسَس منٛز۔ وۄنۍ ترٛاووس یہِ ٲرُک یہِ موٚٹ موٚٹ جوٗس ہن پٮ۪ٹھٕ۔ ماشاء اللہ، ماشاء اللہ، تُہۍ وٕچھتو کوٗتاہ کَلرفُل جوٗس چھُ بَنان، یُس زَن سانہِ صحتہٕ باپَتھ کٲفی مُفیٖد چھُ۔ بیٚیہِ چھُ اَتھ پَنُن نیچرلی آسان ریڈ کَلر تہٕ یہِ چھُ بَنان بَچَن ہِنٛدِ باپَتھ سٮ۪ٹھٕے اَٹریکٹِو تہٕ بَچہِ چھِ اَتھ شوقہٕ سان چٮ۪وان۔ یہِ ٲرَن ہُنٛد جوٗس ہٮ۪کو أسۍ تِمَن تہِ دِتھ، یِمَن زَن شُگر آسہِ، شُگر پیشَنٹ آسَن، تِم ہٮ۪کَن کھنٛڈٕ وَرٲے یہِ پیور پیور یہِ جوٗس چٮ۪تھ۔ ٲر ژیٚٹِنۍ، ٲر جوٗس یا ٲر جیمہِ علاوٕ ہٮ۪کو أسۍ اَتھ آیِس کرٛیٖم منٛز تہِ استعمال کٔرِتھ اَتھ ٲرَس۔ تہٕ یہِ چھِ سانہِ صحتہٕ باپَتھ کٲفی مُفیٖد۔ پیور چیٖز گژھِ کھیوٚن تہٕ پیور چیٖز گژھِ فالو کَرُن، تاکہِ أسۍ تہِ روزو صحت مند، سٲنۍ بَچہِ تہِ روزَن صحت مند۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژمٕژ۔ تُہۍ کٔرِوُن ویٖڈیو لایِک تہٕ پنٛنٮ۪ن باقی سٲتھیَن سۭتۍ کٔرِوُن شِیر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرِو ذایقاز کشمیٖری کِچنَس یِتھَے کٔنۍ لول، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران جان جان نعمژٕ تۄہہِ سۭتۍ شِیر کٔرِتھ۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔